أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم Dear 5th primary students السلام عليكم to all of you Hope you all will be safe, sound and fine In your respective homes Me too, okay Let's start Dear students Dear 5th primary students یہ چھ سون تون سبجیکٹ ای وی ایس کلاس ففتھ ای وی ایس کلاس ففتھ تو اس لیسن پران فرام ٹیسٹنگ ٹو ڈجسٹنگ فرام ٹیسٹنگ ٹو ڈجسٹنگ امک پتم سوالات آز یم کوسچنز اینڈ آنسرز جگرو فرام پیج نمبر 76 یعنی پیج نمبر 76 اس لاسٹ پیج ات جگرو تمک کی کوسچن تو تہند آنسر یت لکھت تو اس کرو نم سمجھنچ کوشش تو بی تلو پن کاپی تہ بناو جگرو اس تو جگرو تھی تھو دھیان یوکن مے کن کوسچن نمبر ون ہیو یو ایور سین اے گوڈن گو ڈاؤن وائر وائر اے لاٹ آف گرین ہیز بین سٹورڈ وائر دپان ہیو یو ایور سین اے گوڈن گو ڈاؤن وائر اے لاٹ آف گرین ہیز بین سٹورڈ وائر دپان کیا تہ چھوا زانہ وچھمت گو ڈاؤن یعنی گو ڈاؤن گو گودام جگرو گودام یتھ من ذخیر کرنے گرینز پھل وغیرہ توٚمُل مکٲے دال وغیرہ اچھا پلزز وائر اے لاٹ آف گرین ہیز بین سٹور یہ زن کی گرین پھل سٹور کرنے وائر کت وچمت اس لیے آنسر لکھمت یس آ مے وچمت گو ڈاؤن گو ڈاؤن یعنی گودام مے وچمت آئی ہیو سین اے لاٹ آف گرین بینگ سٹور ان دی نیئر بائی منڈی مے سا پنہ نزدیکی پنہ سٹی من یا پنہ شہرس من کن جائیں وچمت اس جگرو کپوار آسان یہ گو ڈاؤن یہ زن کہ رائس سٹور کرنے دال سٹور کرنے چیز پتہ تم ڈسٹربیوٹ کرنے تو پتہ کوسچن نمبر زگرو کوسچن نمبر ٹو وائی کین یو ناٹ ٹیسٹ فوڈ پراپرلی وین یو ہیو اے کولڈ دپان ون سا وائی کین یو ناٹ ٹیسٹ فوڈ پراپرلی وین یو ہیو اے کولڈ کیاز تہ مزہ کھانا چیز کھینس ٹیسٹ اصل پٲٹھۍ ییٚلہِ زَن کہِ تۄہہِ کولڈ یعنی زُکام چھُ آسان گوٚمُت نَزل چھُ آسان گوٚمُت جِگرِو آنسر چھُ لیوٚکھمُت اَسہِ وی نو دیٹ دَ سینٕز آف سمیل ہیلپس اِن گیٹِنٛگ دَ کَمپٕلیٖٹ ٹیسٹ آف فُڈ اَسہِ چھُ پَتہ أسۍ چھِ زانان کہِ سینٕز آف سمیل یعنی اَسہِ چھِ فایو سینزِز یَتھ منٛز سمیل تہِ چھِ اَکھ سینٕز یہِ چھِ اَسہِ مَدد کَران اِن گیٹِنٛگ دَ کَمپٕلیٖٹ ٹیسٹ آف فُڈ یعنی کانٛہہ تہِ غذا ییٚلہِ أسۍ کھٮ۪وان چھِ تہٕ کَمپٕلیٖٹ ٹیسٹ چھِ اَسہِ کَمہِ سۭتۍ سمیل سۭتۍ ییٚلہِ تَمیُک مُشُک أسۍ ہٮ۪کو ہٮ۪تھ اَصٕل پٲٹھۍ اِن کیس آف کامَن کولڈ ییٚلہِ زَن کہِ اَسہِ یہِ زُکام آسان چھِ نَزل گوٚمُت چھُ آسان اَوَر نوز اِز بٕلاکٕڈ سٲنۍ نَس چھِ آسان بنٛد سٲنۍ نَس چھِ آسان بنٛد گٔمٕژ بنٛد روزان چھِ اَسہِ نَس تَمہِ ساتہٕ تَمہِ وِزِ وِچ بٕلاکٕس دِ سینٕز آف سمیل یُس زَن کہِ یُس سینٕز آف سمیل چھِ آسان یہِ حِصہٕ یہِ چھُ اَسہِ یہِ بٕلاک کَران دیٹ اِز وَے وی آر اَنیبٕل ٹُو ٹیسٹ فُڈ پراپرلی اِن کیس آف کولڈ تہٕ اَوَے چھِ أسۍ آسان چھِنہٕ آسان اَتھ قٲبِل زُکامَس اَندَر کینٛہہ کہِ أسۍ چھِنہٕ ہٮ۪کان کانٛہہ فُڈ یعنی تَمِچ ٹیسٹ چھِنہٕ اَسہِ ہٮ۪کان اَصٕل پٲٹھۍ أسۍ پرٛاپَرلی وٕچھِتھ تَمہِ ساتَن کِہیٖنۍ تَوَے چھِنہٕ اَسہِ مَزٕ یِوان سُہ غذا کھٮ۪نَس کینٛہہ تہٕ پَتہٕ چھِ جِگرو کوسچَن نمبر تھرٛی کوسچَن نمبر تھرٛی چھِ اِف وی وایر ٹُو سے دیٹ ڈایجَسشَن بِگِنٕز اِن دَ ماوُتھ ہَو وُڈ یوٗ ایٚکٕسپٕلین دِس رایٹ دَپان اِف وی وایر ٹُو سے دیٹ ییٚلہِ أسۍ وَنان چھِ أسۍ یہِ وَنان چھِ دیٹ ڈایجَسشَن بِگِنٕز اِن دَ ماوُتھ کہِ ڈایجَسشَن یعنی ہضم گژھنٕچ پرٛاسٮ۪س یہِ عمل چھُ شروٗع گژھان أس پٮ۪ٹھ ہَو کُڈ یوٗ ایٚکٕسپٕلین دِس رایٹ تُہۍ کِتھ کٔنۍ ہیٚکِو یہِ ایٚکٕسپٕلین وضاحت کِتھ کٔنۍ ہیٚکِو تُہۍ اَمِچ دِتھ یہِ کٔرۍتو اَسہِ ایٚکٕسپٕلین وضاحت کٔرۍتو اَمِچ دَ سلیوری گلینڈٕز آر پرٛیزَنٛٹ اِن دَ ماوُتھ یعنی سون یہِ ٲس یُس چھُ اَتھ منٛز چھِ سلیوری گلینڈٕز کیٛاہ گٔے گۄڈٕ وٕچھو أسۍ سلیوا گوٚو یُس زَن کہِ اَسہِ ٲسَس اَندَر یعنی بَکَل کیوٹی اَندَر لال چھِ آسان لاب چھِ آسان تہٕ اَتھ چھِ یہِ چھُنہٕ ہٹمُت آسان کینٛہہ اَتھ چھِ کینٛہہ گلینڈٕس آسان یِم زَن کہِ اَتھ سِکریٖٹ کَران چھِ تِمَن چھِ أسۍ وَنان سلیوری گلینڈٕز تہٕ تِم چھِ سٲنِس ٲسَس منٛز آسان سانہِ اَتھ بَکَل کیوٹی منٛز آسان سلیوا کَنٹینٕز ڈایجَسٹِو اینزایمٕز یُس یہِ لاب چھِ سٲنِس اَتھ ٲسَس منٛز سانہِ اَتھ بَکَل کیوٹی منٛز آسان جِگرِو اَتھ سۭتی چھِ آسان کینٛہہ ڈایجَسٹِو اینزایمٕز یعنی یِم زَن کہِ اَسہِ ڈایجَسٹ گژھنَس منٛز سون غذا مَدَد چھِ دِوان دَ اینزایمٕز فرٛام سلیوا ہیلپٕس اِن بریکِنٛگ کَمپٕلیکٕس شُگٲرٕس اِن ٹُو سِمپٕل شُگٲرٕس یِم زَن کہِ یِم اینزایمٕز چھِ آسان اَتھ سلیواہَس منٛز
یعنی سٲنِس اَتھ لابَس منٛز یُس اَسہِ ٲسَس اَندَر چھِ آسان بَکَل کیوٹی اَندَر چھِ آسان یِم چھِ ہیٚلٕپ کَران مَدَد کَران کَتھ منٛز برٛیکِنٛگ کَمپٕلیکٕس شُگٲرٕس یِم زَن کہِ کَمپٕلیکٕس شُگٲرٕس چھِ یِمَن چھِ یِم برٛیک کَران اِن ٹُو سِمپٕل شُگٲرٕس یعنی سِمپٕل شُگرَن منٛز دَس اِٹ کین بی سیڈ دیٹ ڈایجَسشَن بِگِنٕز اِن دِ ماوُتھ تہٕ لِہٰذا اِتھ کٔنۍ چھِ أسۍ ہٮ۪کان ؤنِتھ کہِ ڈایجَسشَن چھِ گژھان سِٹاٹ کَتہِ پٮ۪ٹھ سانہِ ٲسہٕ پٮ۪ٹھ ماوُتھ پٮ۪ٹھ سِٹاٹ گژھان تہٕ جِگرِو نِمَن کوسچَن کیٛاہ چھُ کَرُن یِم چھُ پَرٕنۍ یِم چھُ کاپی پٮ۪ٹھ تارٕنۍ پَتہٕ چھِ یِم یاد تھاوٕنۍ ییٚتٮ۪تھ تۄہہِ دِقت یی یا کانٛہہ چیٖز تہٕ مےٚ کٔرِو تُہۍ تُہۍ ہیٚکِو مےٚ فون کال تہِ کٔرِتھ جِگرِو تہٕ بہٕ ہٮ۪کہٕ تۄہہِ سُہ تَتٮ۪تھ سُہ مُشکِلات دوٗر کٔرِتھ تہٕ بیٚیہِ چھِ یِم یاد تہِ تھاوٕنۍ جِگرِو اوکے اِٹ سیٖمٕز می اینف فار ٹُڈے